السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ امید کرتا ہوں کہ آپ سب خیر و عافیت سے ہوں گے انشاءاللہ۔ میرے ویڈیوز اکثر کیا سارے ویڈیوز اردو میں آتے ہیں، لیکن آج میں کشمیری میں بات کرتا ہوں۔ سوشل میڈیاہس پٮ۪ٹھ حض چھِو تُہۍ وٕچھان کہِ اکھ شارٹ کلپ یۄس وائرل چھِ وٕنکیٚنس، اکہِ بجہِ ویڈیو کلپہِ منٛز کڑنہٕ آمٕژ اور یہِ پروپوگنڈا کرنہٕ یِوان کہِ یُس ہسا یہِ عالمِ دین چھُ، یہِ ہسا چھُ اولیاہن ہُنٛد گُستاخ حض۔ میں مسئلوں میں نہیں پڑتا ہوں، یہ علماء کا کام ہے، لیکن تۄہہِ سۭتۍ کرو کینٛہہ کتھٕ أسۍ شیئر کہِ حقیقتن منٛز گُستاخِ اولیاء چھِ کم حض۔ گۄڈٕنِچی کتھ، یِمو حض سۄ ویڈیو کلپ رِیَکشن دِژمٕژ تتھ پٮ۪ٹھ حض، اکثر چھُس بہٕ وٕچھان کہِ تِمو چھِ بد کلام یوٗز حض کٔرمٕتۍ، استعمال کٔرمٕتۍ، مطلب واریاہ گھٹیا پنٕنۍ سۄ پلیٖت زبان حض کٔرمٕژ یوٗز أمِس شیخس پٮ۪ٹھ۔ یا چھِنہٕ تِمن یہِ حدیث مبارک پتہٕے، یا چھُ تِمو یہِ مٔشرومُت کہِ العلماء ورثۃ الانبیاء۔ تِمن چھِ گۄڈٕ گُزٲرِش کہِ تِم کرن توبہٕ، اللہ تعالیٰ کٔرِن تِمن ہدایت۔ میں ان کی ہی لینگویج میں بات کروں گا، بہٕ کرٕ یِہنٛزِ لینگویج منٛز حض کتھ، نتہٕ چھُنہٕ اَسہِ ٹھیٖک باسان کینٛہہ کہِ یِمن بٕتھِ لگُن حض۔ جنہوں نے اولیاؤں کے نام پہ، تِہنٛدِس ناوس پٮ۪ٹھ دُکان چھِ کھوٗلمٕتۍ، انشاءاللہ تِم گژھن، مےٚ باسان، یِم ویڈیو سۭتۍ حض بنٛد انشاءاللہ۔ تِم گژھن ایکسپوز حض۔ یِمو مولویو، یِمو خطیبو وٕنیُک تام ییٚمہِ چیٖزُک بغض تھوٚو دِلن منٛز اور پننٮ۪ن مُقتدین کہِ رفع الیدین کرنہٕ سۭتۍ، یِم سا یِم وہٲبۍ چھِ رفع الیدین کران، یِم سا چھِ مَچھِ ماران۔ اور ان کے دلوں میں یہ بغض ہے، تِہنٛدِس دِلس منٛز چھُ یہِ بغض۔ وہ دلائل کے بنیاد پہ رفع الیدین کے منکر نہیں ہے۔ یِم چھِ امہِ موٗجوٗب مُنکر کہِ یِم ہٮ۪کن نہٕ لوٗکن حض پوٚز ؤنِتھ حض کِہیٖنۍ تہِ نہٕ۔ ییٚمِس یِم پنُن پیٖر چھِ ونان، ییٚمِس یِم پنُن پیٖر چھِ مانان، ییٚمِس یِم مدد آسان منٛگان، ییٚمِس یِم کٔہِم تہٕ بٔہِم گنٛڈان، تِم لیکھان پننہِ کِتابہِ منٛز، شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ لیکھان کہِ غنیۃ الطالبین چھِ تِہنٛز کِتاب حض، رکوعس منٛز وسنہٕ وِزِ تہِ رفع الیدین کرُن، رکوع پٮ۪ٹھ تھوٚد وۄتھُن، امہِ ساتہٕ تہِ رفع الیدین کرُن۔ تیٚلہِ چھُ یِہنٛدِ خٲطرٕ یہِ چیلنج، اگر یِم یِمن بٔڑۍ پیٖر چھِ مانان، اگر یِمن پنٕنۍ مددگار چھِ مانان، کہِ یِم بنٲیِن گۄڈٕ، یِم کٔرِن یہِ پننٮ۪ن اجتماعن منٛز، پننٮ۪ن پروگرامن منٛز، یِم ؤنِن اوپنلی لوٗکن کہِ أسۍ یِمن وٕنکیٚن چھِ ونان کہِ أسۍ یِمن وہٲبۍ چھِ ونان، پتہٕ چھِکھ ونان کہِ ہے، تُہۍ ہسا چھِو مَچھِ ماران۔ یِم ؤنِن یہِ کتھ کہِ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ ہسا ٲسۍ نمازِ منٛز مَچھِ ماران۔ میں ان کی لینگویج میں بات کرتا ہوں۔ یِم چھِنہٕ آز ونان ہے، یِم سا چھِ مَچھِ آسان ماران، ٹھیٖک چھا؟ یِم سا چھِ مَچھِ آسان ژٔلراوان۔ تیٚلہِ ؤنِن یہِ تہِ یہِ لوٗکن کہِ ییٚلہِ سا شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ نماز ٲسۍ پران، تِم تہِ ہسا ٲسۍ پننہِ نمازِ منٛز مَچھِ ماران، تِم تہِ ٲسۍ پننہِ نمازِ منٛز مَچھِ دوٗرِ کران۔ گٔے حض یہِ اکھ چیٖز۔ دوٚیِم چیٖز حض، شیخ نور الدین ولی رحمۃ اللہ علیہ، أمِس تہِ یِم بوٚڑ پیٖر مانان حض، أمِس تہِ یِمو عمارت بنٲومٕژ، ٹھیٖک چھا، اور کٔہِم تہٕ بٔہِم گنٛڈان، یہِ ہیٚچھناوان توحیٖد کٲشرٮ۪ن الفاظن منٛز۔ دَپان، سُے ہا چھی تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے وہزو، سُے ہا ییٚتہِ سٲری اندیشہِ کاسی، وہزو پایس پٮ۪تو۔ سُہ چھُ وَنان،